دوستو اگر میانہِ چینلہِ پٮ۪ٹھ نٔے چھِو ٹھُکِو سبسکرایب لگٲیِو چپا تہٕ مکھالہِ دِیِو کشمیٖریت یہِ تۄہہِ خۄش گژھیو بیٚیہِ ٲسِو کومنٹ باکسس منٛز ناو لیکھان کیازکہِ بہٕ آسہٕ پتہٕ ویڈیو کِس اینڈس منٛز تُہُنٛد ناو پران کٔرِو جلدی جلدی کومنٹ لایک شیر بیٚیہِ کٔرِو سبسکرایب ٹھُکِوس لتہٕ 5 8 چپا 5 10 کٔرِو سبسکرایب دل برو مے دلس کاسکن گلئی بہبلئی چانے دیدار سۭتۍ شامس یی أمِس نۄشہِ ہٕنٛز موج سۄ کۭژاہ چھےٚ مےٚ بٕڈٕ درٛٲل کھۄران سۄ چھےٚ ییٚتہِ کتھٕ دِوان دپان چھےٚ ہُہ دپان چھےٚ یہِ اَسہِ چھُ ہُہ اَسہِ چھُ یہِ بیٚیہِ چھےٚ دِوان کتھٕ ژٕ وٕچھ اگر یُن چھی کتھٕ ما دِ اگر کۄکُر وۄکُر چھی کھیوٚن 5 10 سِنۍ چھی کھیٚنۍ کتھ چھکھ دِوان سٕنٕز بلاے مےٚ کیٛاہ کرِ ونان چھےٚ اوٗرۍ مےٚ کیٛاہ کرِ بے پانہٕ چھس خطرناک بلاے مےٚ نَے زِٹھۍ چھِم پتہٕ پوشان مےٚ کیٛاہ کرِ بہٕ ہاوے آز ہاوس بہٕ واپس کھیل ہتہٕ میٲنۍ کورِ لال ٲسا بیٚیہِ ٹھیٖک پٲٹھۍ اصل پٲٹھۍ خۄش پٲٹھۍ وارٕ پٲٹھۍ اہنی بوب لالے ٹھیٖک پٲٹھۍ ہاے اصل پٲٹھۍ ہاے ژٕے ون تُہی بوزنٲیِو کینٛہہ خاص میون ابا جان تہٕ بیا جان اوسا ٹھیٖک بس شُکر خۄدایس کُن ییٚمۍ خۄداین بنٲے ییٚمۍ خۄداین یوٚتانۍ واتنٲے سٲری ٹھیٖک پٲٹھۍ اچھا ٹھٔہر بوب لالے بہٕ اَنے گۄڈٕ أنٛدرٕ چایہِ کپ اکھ ژےٚ کیُتھ ژٕ آسکھ نہٕ تھٔچمٕژ پٮ۪ٹھٕ آیکھ جنگلہٕ مٔنٛزۍ آیکھ پایدٔلۍ ژٕ ٲسی ژھٔنمٕژ بستہٕ امہِ موٗجوٗب ترے بہٕ اپور بہٕ اَنے تریشہِ گلاس بہٕ اَنے بہٕ چایہِ پیالہٕ اکھ ٹھٔہر کر ژٕ صبر ہتے ژھاوجہِ منگری ییٚلے چانیو گرِکیو منٛز چھِ کانٛہہ یِوان وتہٕ چھے نہٕ یِوان بوزنہٕ چاے چھکھ تاران کیکس سۭتۍ بِسکوٗٹٮ۪ن سۭتۍ ییٚلہِ میانیو گرِکیو منٛز چھِ کانٛہہ یِوان تمہِ وِزِ چھکھ دِوان ژھٮ۪پہٕ چایہِ پیالہٕ تٲرۍزے ژےٚ کیٛاہ کاژ تمبر ٲسی یِمن بِہٲرۍ لالن چاے ہتے چاے وَلے بٲلی بار تارے چاے ژٕ نَے میانٮ۪ن گرِکٮ۪ن چھکھ نہٕ کران ژھٔر مازرت تہِ بہٕ کتھٕے تارے چاے أمِس تارسی بٕڈٕ خبرِ پانے اگر تارٕنۍ چھے بہٕ کیٛاہ کرے پانہٕ بنے نا تارٕنۍ موج چٲنۍ مےٚ کیٛاہ تتھ سۭتۍ مگر بازری چھکھ نہٕ ژٕ کینٛہہ نیر میون پروردگار کرنے اڑژٔٹ کرنے میون پروردگار مےٚ دوٚپ ژٕ چھکھ بازری مگر بازری نَے درٛایکھ ژٕ یہِ نَے مےٚ تھٮ۪ککھ بہٕ چھسے بازری چھکھ نہٕ کینٛہہ نہ ژٕ وٕچھ ییٚمۍ مان کٔر سُہ کُس بازری گٔیو اوہو بازری ژٕ چھکھے کم بازری لپسٹک کریم تہٕ بیٚیہِ چھکھ نہٕ یِم مس تھاوان پف سٹایل ژےٚ چھِ باسان بہٕ چھس امی سۭتۍ بازری ژٕ کۄسے بازری چھکھ ژٕ نَے میانٮ۪ن گرِکٮ۪ن پرژھان بہٕ کتہِ پرژھاو چانٮ۪ن گرِکٮ۪ن دوٚپ مےٚ ژےٚ چھے ہِشی کتھا مےٚ چھےٚ أنٛدرٕ کنہِ موج آمٕژ تھٔکِتھ ژھٔنِتھ امہِ جنگلہٕ مٔنٛزۍ بہٕ نِمہٕ أمِس گۄڈٕ چاے پیالہٕ ژےٚ چھے ہِشی کتھا بیٚہنس بیٚہہِ ژٕ بہٕ کرٕ پانے چاے بہٕ نِمے سُہ ہیٚکہِ پانے ژےٚ نہ ؤنی وا کانٛہہ نیرِ بیٚہے وٕچھ ٹی وی چلاے فون نیرِ میرے سپنوں کی رانی کب آئے گی تو آئی رت مستانی کب آئے گی تو چلیاں رات دِژاے مےٚ کورِ أکِس نمبر تٔمۍ روٚٹ مگر فونا وونا آو نہٕ تنہٕ پٮ۪ٹھٕ کِہیٖنۍ بہٕ چھُس ونان وۄنۍ کر کرِ سۄ فون اوہ مزٕ لگے مےٚ فون کرنس شامس وۄنۍ کر کرِ سۄ فون اگر گۄڈٕ ییٚمسٕے بابی ہِش ٲس تہٕ تیٚلہِ کوٚرُم کار اچھا بہٕ کھژے گۄڈٕ ہیوٚر مےٚ تھایو فون چارٕج بہٕ وٕچھے تٔمۍ کورِ ما کوٚر فون بٔلکِس کوٚرمُت آسٮ۪م بروس کیٛاہ چھُ تیٚلہِ ما رٹے نمبر تٔمۍ روٚٹ مگر نمبر تٔمۍ کوٚر فون یہِ گٔے چیٖٹ بٔلۍ